Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillah. Alhamdulillah alladhi nahmadu wa nasta'inu wa nastaghfiru wa na'udhu billahi min shururi anfusina wa min sayyiati a'malina. من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم وعلى آل إبراهيم إنك حميد مجيد قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم وإذ بوأنا لإبراهيم مكان البيت ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق ليشهدوا منافع لهم ويذكروا اسم الله في أيام معلومات على ما رزقهم من بهيمة الأنعام فَقُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ ثُمَّ لِيَقْضُوا تَفَثَهُمْ وَلْيُوفُوا نُذُورَهُمْ وَلْيَطَّوَّفُوا بِالْبَيْتِ الْعَتِيقِ صدق الله العظيم
اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. تعريف سنا شكر تزر بجرد كبريائي ذات ذوالجلال حضرت اللہ جل ذکره جل شانه اللہ تعالی سورہ الرحمن سندر کرام بیان کل یوم هو فی شأن ہر دوش اللہ تعالی اکس نئیس انداز سندر آسا سچو سوی مولا کائنات زانان تم سنس علم تو قدرت چھ دنیا کی ذرس ذرس پہ ام پت ایسن یمن بہترین دوہن اندر یمزن یم زلحجک دہ دوش پتمی جمعہ کور میں عرض فرمو حضرت نبی رحمت صلی اللہ علیہ وسلم یوسی یمن دہن دوہن مز کانہ تی عمل سٹھا محبوب اللہ تعالیٰ کہاں کیا عمل عمل صالح تو ایسا ہو یاد میں پور حدیث مبارک فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم دون ورین ہند گناہ کا استثماء پتوس میں اک صاحبہ کرام فون مولوی صاحب اگر امس دون وری ہند گناہ معاف گسن یم کم گناہ گسن امس معاف بڑ گناہ کیا کنسی حکل ناس کھمت یا حرام آس کماوان یا شرک بدت آس کران یا کان غیر شرعی کام آس کران یم گناہ تی گسن حض معاف تیل چو اک شخص تم کور وری کس وریس بڑ بڑ گناہ دمن ہے رسول اللہ فرمو مین گناہ گئی معاف مگر اد چھن مراد یم گناہ کیا گسن پد معاف کیازی یہ چھ مومنس رسول اکرم فرماوان چین لکٹ لکٹ گناہ کیازی بڑن گناہن چھن مغفرت توتام یوتان توب کری توبک مطلب گو آز کرن پت پھر تات کن بشت نزا مکمل اراد کری تراؤن لہذا یمو گنہ مز مراد کیا جی فرمو رسول اکرمن مومنن مومن ما کری بڑ گنہ یس پانچ وقت نماز آس پران تہجد گزار آس حج آسن کورمت صاحب زکات آس سما کری بڑ گنہ یہ امسی مومنس رسول اکرم سن بشارت ٹھ گئی دون ورین لکٹ لکٹ گناہ ما مگر بڑن گناہن چھ معافی یوتان توب کری بے اگر حق حقوق العباد آسنس انسان سند حقوق یوتان تمس واپس کری اد چھس توب اگر لکن ہند حق آسن کمت یوتان امس واپس کری سو چھس توب پتہ گو حقوق اللہ حقوق اللہ چھ اللہ تعالیٰ غفور الرحیم اگر نہ حقوق اللہ میں ادا کر روب رٹس یہ تم سی مرضی تراوس تمس ہک نہ کان اعتراض کرت اوے چھ اس ونا یمن دہن دون ہز عمل اے رب الکریم یم یت خدا سندس گرس اندر جمع چی از گمت تم چھ وچ وانج درود پران بالخصوص
تمام مسلمانان عالم بالعموم بے شمار درود رحمت حضرت نبی رحمتن پہ صلی اللہ علیہ وسلم یم اس انی گٹی مز کڑ گاشس کن واتن پتم جمعہ کور میں بیان اس یہ بیت اللہ ات پہ اس قبضہ مشرکن ہن ات توحید کس گرس پہ ہر کنس مشرکس اس شرک کرنک اجازت ات گرس مز مگر بین اس حضرت نبی رحمت اس بی تم سندین صحابہ نا اس دمون تی اور اس یو ہے کو رب العالمین بیان سورہ حج سند یا رسول اللہ صلی اللہ علیہ وسلم یمن کس حق چھو یم چھو تے رکاوان ایمی گر کی زیارت نش مگر یہ گھر چھو سو اللہ جی جعلناہو لناس سوا العاقف فیہ والباد یہ چھو سو گھر یم یسن کنسی ہز ملکیت چھو نہ قریشن ہز ملکیت نہ عربن ہز ملکیت یہ عالم اسلام ہر کنس مسلمان سن حق تاوان ات ہک نہ کہیں تہ رکاوت پتمہ جمعہ کور مے عرض اوے اس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پنس دور خلافت من ونا قریشن صحابن اگر حج کرنی یو کان یہ تمس کرائے رٹو حجس کیا یہ جا وقف خدا تھمز امی تمام مسلمان خاطر علماء ات پہ بحث کران یم ہسا تتہ ہوٹل مز کرائے رٹان واریا چھنے جائزی قرار دیوان یہ پونس رٹن یمن یہے فتوا جو حضرت عمر بن عبدالعزیز سن یہے فتوا جو حضرت فاروق اعظم سن ہاں اگر وہ امس پن خرچ آسی کی خرچ گسی کی مگر ونکن تک کرائے کیا تک ہو جائے تک لکن چھ پن گھر ونکس تک تک امہ بدل ہوٹل وقت ہوٹل وس آوتہ مناسب کرائے مگر اس بوڑ بار افسوس سن کرنسی چھ بن وہ روپیے اخ ریال اگر حج صاحب ہوٹل سچ چائے کپ دپہ سہ دون ریالن یہ کران حساب یم گئی ژتجی روپیے بچما ژتجی روپیے چائے کپ چھنا ون یا یتھے بڑ ماز کلو چھ ترن ہتن ریالن دپہ یم گئی تر ساس روپیے ماز کلو خبر بہ ترین ساسن روپیے یہ امچ ذمہ داری کھالک نہ روپس پہ یہ کرنسی سی اخ ریال لوان وہ روپیے مگر کویت اخ دینار لوان زہت تو شنمت روپیے اگر کویت حجس گچ تمس کیا لگ حجس روپیے پنژہ یا روپیے ہت اس لگان پانچ لچھ انڈونیشن لگان دہ ملین اخ کروڑ روپیے حجس یہ کرنسی ات کیا کرو مسلس میں ون بین اس کرم ات خدا سندس گرس اس نسا دمو نہ حضرت نبی رحمت صلی اللہ علیہ وسلم نہ تم سندین صحابن امی زیارت کر ربن فرمو
یا رسول اللہ صلی اللہ علیہ وسلم یمن کم دیت یہ حق یم کرن مسجد حرامس پر قبض مگر بچوس فرماوان اللہ جی جعلناہ للناس سوا آتمز تھیمی تمام مسلمانین حقوق برابر العاقفو چاہے اتک روزن بولا سی فیہ ومن الباد یا سی نبر بیٹھی حقوق چیز برابر وان چھو اللہ تعالی امی شہر پاکش احترام کرام بیان دبا یلی حج مینز گرس مزی اگر آت حجز دوران امیس فسادش نیت اس بکر دنگ فساد اگر یہ کنسی حجز چندس وست چوری نیس چند چور وست یا اگر شرک بدت عدت کرن چون تتیوت گنا ایشو دنیا سمس ہر کن جائی بروئی گنا مگر اتے چھ زیادہ پا رو فرما وان بیان کریو یا رسول اللہ صلی اللہ علیہ وسلم ومن یرید فیہ بالالحاد بظلم نزک من عذاب علیم یہ شہر پاک یہ میون گر چھو سو گر اگر دلس مز خیالیت گو آت مزن چور کریں یا فضیت بکواس کرن یا شرکت کرن یتی تراؤ سو دود یس نو کن نیوان بلیو یتی دور پر تاؤ نے اسے پانچن شن ورین تاتی تچ چندن تہ وسان مگر تمن چھنا یت آیتس پیٹھ نظر کیازی امام بخاری چھ لیکھمت لقطۃ الحاج یا سا چھو سو گرہ اگر کنسی کان چیز پی کنسی چھنا حق یس چیز تلنو یہ چھو حدیث نامد امام بخاری زندر حدیث لقطۃ الحاج ہونا اگر حجس کان چیز پی یہ ہیکھ تلت ہاں اگر امی نیت امس دک سے واپس اتک ہیک گاس تٹت کل ہیک نٹت اگر کنس بڑ گناہ کور قتل کورن پتہ ثاو حرم شریفس مز ہس نہیں کر یوتان سہ حرم مز نیر ہن گرفتار کر مگر اس حج و طواف کران کران بیس چندس وسے سہ گو حج کرنی رو فرماوان ومن یرد فیہ بالالحاد یس مجرم ات میانس گرس مز فساد تلن خاطر سو شرک بدعت آسن سو کان تہ ظلم آسن نزکہ من عذاب علیم یتی تراو سو دود یس نہ کن نیوان بلس یہ چھ امہ گرچ اہمیت امہ پتہ چھ اللہ تعالیٰ سنس رسول اکرم صلی اللہ علیہ وسلم فرماوان گوش تھو حض یا رسول اللہ بہ حض فرماو یت گرس تت گرس بروٹ کن میں تھی پیغمبر مبوس کرمو تہس پتہ یہ گر کت پہ آو یہ کت آو یہ رب العالمین پنس نبی رحمتس امچ سری سٹوری فرماوا کہانی اس وی قربان چھو مے کور پتمی جمعہ عرض اس حج قربان کران تب چھن یت قربان زی واٹ ٹوٹلی چھن کان واٹ یہ قربانی چھ الگ سو قربانی چھ الگ
وانچو امت اسمزن فقہا محدثین علماء قربانی ہند حکم کیا چھو کمی چھو قربانی کرن اوتروس ایک مفتی صاحبن فتوا لیکھمو سبو ساروی ہے اگر گرس مز بز چھ دوشوی چھ کران نوکری زینان یمن ہسا چھ دوشونی قربان یمن چھ دوشونی قربان اور یہ فتوا گو سرسی پھلیوی رات اوسس بہ ات پہ کت کران کہ حضرت رسول اکرم فرمو قربان چھ اکس گرس قربان چھ اکس گرس تمس کس بس آسن سو دہ بس ایسن یا زبس امس چھ اک قربان اگر وہ ام سند حلقہ احباب بوڑ آس یا آس امس نیت بکھاو غریب تو مسکین یار بر یہ کرتن تر تور تہ مگر یل یہ مستحقن تا نت اگر امس دلس مز رائے مے دپن سہ کس تامت مکلے یہ قربانی یہ کرتن پتہ ہاتھ ہاتھ کٹ امیک جذبہ مکلو امس گھس نیت آسن یہ سنت حضرت نبی رحمت حضرت ابراہیم بکر تر کر یا ثور کر بگر یہ حلقہ احباب بوڑ رشتہ دار کمزور ہمسائے کمزور بہسا دم تمن ترج چھ مگر اخ تہ ہی کر اگر کس طاقت آپ سہ ہی اخ تر وہ مسلہ یہ اہم مسلہ امام نووی اک بڑ بار محدث یم مسلم شریف شرح کورمت امس ناؤ امام نووی ام مسلم شریف کس شرح مز لیکھمت یم ہسا جمہور علماء جم غفیر علماء تم ہسا ساری ونان ہے قربانی چھ سنت قربانی چھ سنت مگر ات گھس نا دلیل تہ آسن یہ صاف اگر اس ونو قربانی کر رسول اکرمو اس لگہ پانے پتہ یہ سنت چھنا امام نووی چھو مسلم کی شرحس اندر لکھان یہ سا چھ سنت یہ سا چھ دتمت فتوا حضرت ابو بکر صدیق رضی اللہ تعالی حضرت عمر رضی اللہ تعالی حضرت بلال رضی اللہ تعالی حضرت ابو مسعود ابو بکر صدیق حضرت عمر حضرت بلال ابو مسعود یم چھ ونا صحابہ مز قربانی ہسا چھ سنت قربانی چھ سنت ون یم ام پتہ تابعین ٲسۍ تابعین گئی تم یمو صحابن ہن دیدار کور رسول اکرم وچھک نہ تمن چھ ونا تابعی صحاب گئی تم یمو ملاقات کور حضرت رسول اکرم چشمو کورک دیدار پتہ گوک ایمانس پیٹھ درائی یم دنیا یہ گو صحاب تابعی ونائے تمو وچھ رسول اکرم مگر صحاب وچھ تابعین مزن کس ات پیٹھ گنتھی بوڑ بار حضرت سید ابن المسیب سٹھا تھن تابعی حضرت علقمہ حضرت اسود حضرت عطا حضرت امام مالک حضرت احمد ابن حنبل حضرت ابو یوسف عصا حضرت اسحاق حضرت ابو سور حضرت مزنی حضرت ابن المنذر یم چھ ساری ونا تابعین وندر
یہ ہسا چھ سنت. اکھ جماعت ونا علماء نسا یہ ہسا چھ واجب یہ چھ تت مل چھ گۄڈنیتھے حضرت امام ابو حنیفہ رحمت اللہ علیہ. حضرت ابو حنیفس نش قربانی کن تہ صورتس من واجب. امس سات حضرت ربیعہ ابو حنیفہ بیس حضرت امام لیس. ابو حنیفہ چھ شرط تھوان قربانی ہسا چھ امس واجب اگر یہ نصابس چھ ووتمت. یعنی امس چھ سو استداد امس پیٹھ گئی وہ قربانی امس چھ پونس. بیس شرط یہ گھس آس گر سفرس من چھ امس قربانی یہ چھ حضرت ابو حنیفہ سن فتوا رحمت اللہ علیہ. من کریو تھی سوال اس کت مولوی صاحب یت کت وضاحت اگر یہ سنت چھ حضرت امام ابو حنیفہ کت پہ واجب ونان گڈ گھس نا فکر ترن سنت کیا گو تو واجب کیا گو اتی لگس پتہ سنت چھ ونان بہ ون اس ونان سنت چھ ونان علماء اصول. سنت ہسا گو اگر انسان کرے تو اللہ تعالیٰ دیس اجر. سنت چھ ونان اگر اللہ تعالیٰ اگر کانہہ انسان کرے اللہ تعالیٰ دیس یہ گو سنت. اگر نہ کرے رب رٹس نہ یہ گو سنت. یہ گو سنت. مگر اتہ چھ گھان اس اخ سوال پید یہ چھ سنتشتری کہ اگر اس کرو تو ثواب اگر نہ کرو اس چھ تات پر پرس گر گو. اگر اس قربانی کرو تو ثواب اگر نہ کرو پرس گر چھنا امہ موجوب یہ اگر سنتچ یہ تعریف مانو وہ کیا چھ واجب کت چھ ونان. واجب چھ ونان ما یصاب فاعله ویعاقب تارکه. واجب ہسا گو اگر کورن تو ثواب اگر ترون تو گناہ یہ چھ ونان واجب. تیل بن سان خاطر سٹھا مشکل مسئلہ اگر اس ونو یہ سنت چھا و امام ابو حنیفہ چھ کن تہ صورتس من ہسا چھ واجب. ابو بکر صدیق حضرت عمر حضرت بلال ابو مسعود سید ابن المسیب علقمہ اسود عطا مالک احمد ابو یوسف اسحاق ابو سور مزنی ابن منظر یوت جمی گہ پھر چھ ونان یہ ہسا سنت. گو یمن نش تیل اگر تراو کھا گناہ چھن اگر سنتس یہ تعریف. واجب گو اگر کر تو ثواب اگر ترون تو گنہگار گھ. مگر گڈ وچن اس یہ سنت واجب مستحب حرام یم قواعد کم بن و منو بہ تہ یہ گئی ہل بازی واجب چھا سنت چھا. یمس قربانی ہند شوق آس سو چھان یہ واجب کن سو کر قربانی تہ چھو اس اتفاق. یمس قربانی ہند جذبہ دلس من ہسا چھ سنت حضرت رسول اکرم تہ سنت سو چھان یہ کمن نش واجب کمن نش سنت سو کر ثپ کر قربانی. مگر مسئلہ وجہ تم سات یم سات اسلامس من قانونی شکل نی
ییم ساتس قانونی شکل سنتس دمو امی وقت گسی مسئلہ بس مگر بونو صاف کیاج اللہ تعالی ش فرماوا قران اس مزن یس قربانی تو کران چھ ینا یزنیو کی اسکر قربانی رب فرما والله ينا الله لهما ولا دماؤها اي قربان کرن والیا یلیمی جانور شو کھش کران پچھوس بست والان پچھوس ماز بغراوان ا دیمے نہ بمزور چکرم چور کٹ پانچ کٹ کھونا کرک مازا بغراوک نہ مے چھو امی قربانی من ضرورت سو جذب سو سو قربانی ہوں یس چھ دلس من چھو سوئی واقعی مے تان یہ خون تو ماز تراوی بہ اکی یہ خون تو ماز تراوی بہ گو قربانی گچھ آسن سو جذب ایسار یہ چھو حضرت رسول اکرم سن سنت حضرت ابراہیم چھ تمام امت اک مسلمان آئی کران اس کرو رو فرماوا لن ينال الله لهما ولا دماؤها اے قربانی کرن والا کٹس چھو کھش کران یاد تھے اگر چور تہ کرک پانچ تہ کرک نہ چھم چون خون ضرورت نہ چھم امیک ماز ضرورت مگر بہ وچھ یہ قربانی کمی جذب سۭتۍ کورت سے اگر ہاون خاطر کرو تیل مورت کٹا تی گوئی کٹھی چی ولیکن ینالو تقوا من کو مے چھن قربانی ضرورت مے چھ تون تقوا ضرورت اخلاص ضرورت یت پت کن یمی جذبس تحت یہ قربانی چھو کرا پتمی جمعہ کر مے اخ مسئلہ مگر سرود اڑی پہن پاکستان مزوس تحریک ہم زن چھنا ونا روشن خیال ماڈرن نہ ماڈرن ہے تو چھو پرین مسلمان وقت بدلیو آج چھو ہر کن چیزس بل چھو کٹھا ماران گرس مز ما چھو بغو ایتا ات محلس من چھو کوری چوار آسان گس ام خود والتا کنسز کور نکھ اسو چھو تو اکر بکنما ژٕ چھُکھا شاریہ کِنہٕ رسول اکرم چھُ شاریہ صلی اللہ علیہ وسلم ژےٚ گژھیا فکر آسٕنۍ غریبن کورٮ۪ن ہِنٛز کِنہٕ رسول اکرمس ٲس فکر صلی اللہ تٔمِس ہور کُس اوس ییٚمہِ ساتہٕ قۄربٲنی مدیٖنَس منٛز کرنہٕ ٲس یِوان تَمہِ ساتہٕ ٲسۍ واریاہ غریٖب مدیٖنَس منٛز رسول اکرم فرمایے صحابن ہے مہ کٔرِو قۄربان دِیِو یِمن غریٖبن کیٛازِ رسول اکرمس ہیوٚر اوسا کانٛہہ سخی سخاوت وول تُہۍ کَم بنٲیوا سخاوت وٲلۍ مگر یِمن چھِ یِم غریٖب کورِ امی ساتہٕ یاد پیٚوان ییٚمہِ ساتہٕ یہِ قۄربٲنی چھِ یِوان یہِ قۄربٲنی ووٚن نہ مےٚ رۄبن نہ چھُ مےٚ ماز ضوٚرتھ نہ چھُ مےٚ خوٗن ضوٚرتھ بہٕ وٕچھُس یہِ کَمہِ جذبہٕ کوٚروٕ تۄہہِ یُس تۄہہِ دِلس منٛز چھُو پاکستانس مسلہٕ مگر یہِ قۄربٲنی چھُ اسہِ اکھ اظہار اتھ چھِ ونان شاعری دیٖن یہِ چھِ اسلامٕچ اکھ نِشٲنی اکھ امہِ سۭتۍ چھُ اسلامس منٛز یہِ اظہار گژھان امہِ دۄہ ہسا چھُ ابو حضرت ابراہیمن قۄربٲنی کٔرمٕژ اگر أسۍ غریٖب کورٮ۪ن یہِ ماز بٲگراوو ژےٚ کٔہۍ ووٚنُے غریٖب کورِ مہٕ کر مدد ژےٚ چھُ نہ امہِ وَرٲے بیٚیہِ کِہیٖنۍ ژٕ کیٛازِ چھُکھ اَسہِ قۄربٲنی زاگان تُہۍ ؤنِو نہٕ پٲکِستانَس منٛز چھِ بَنان سینما تِمن چھُ لگان اربہٕ بوٚد رۄپیہِ تِمن سینما والٮ۪ن ؤنۍ تو ہے متا بَنٲے تِم سینما غریٖب کورِ حظ چھےٚ تہِ حظ حتا کہِ بہٕ وَنے تَتھ منٛز وَنیو مےٚ اکھ مگر تَتھ آیہِ نہٕ پوٗرٕ وضاحت کَرنہٕ ہِندُستانَس چھُ آسان 17 جنؤری رِپَبلِکَن ڈے اربہٕ خربہٕ
بود چه امدو خارج گچان امدو چه سلو اٹھا سان موجی سرکار اس یا ہندوسینی سرکار اس منو حتا روپیس دہ عرب گالیت تلائیم دید کنسی گریب اس سدا بی ہے یہ چھ ہندوستانش تاری امدو چھ اس اظہار کران اش امدو آزاد گمت یہ گسی بچس بچستان رو باتن ونیا یہ یہ تے بچی ابراہیم سودی سنت یہ گسی گرس گرس تان واتن امیک اعلان گس گچھن امدو چھ کرمت حضرت ابراہیمن جذبہ عیسیٰ اس ہکو نہ ام بدل کہن تہ چھانت کوری مالس کر مدد کرس مگر ونکت پیو کت قربانی پیٹھی فاحش اڈ باغ باقی فاحش اڈ گڑ تم گئی بناون تچ گون گئی غریب غریب پیوان چھ یاد یہ قربانی جنہن مسلمانن یہ سنت اتو مز ونی آئی مسلمان مز پنی عالم ہے ونکریو دارالعلومن مز تُہۍ بِہِو گَرِ أسۍ کَرو قۄربان اَمیُک مطلب گوٚو رسول اکرم اوس نہٕ شاعر کینٛہہ تٔمِس تٔج نہٕ پیغمبری کَرٕنۍ کینٛہہ وۄنۍ آیَس أمِس شیرنہِ دارالعلوٗمَس تہٕ اَمہِ منٛز چھُ اَتھ چھِ اَمِچ اہمیت کَم گژھان اگر کانٛہہ بوزِ مےٚ چھُ کَرُن قۄربان یہِ پَرِ اخبارَس ہے دِ سُہ رۄپیَس 10,000 دَپہِ ہَتا مےٚ یی قۄربٲنی ہُنٛد جانوَر رۄپیَس 30,000 بہتر چھِ یِم 10,000 دِنۍ تہِ دَپہٕ نہٕ مگر ہر گَرٕ منٛز نیرِ یہِ سۄنت اَکھ وقتہ واتہِ یہِ روزِ صرف کَمَن منٛز دارالعلوٗمَن منٛز یہِ گژھِ ہر کُنہِ گَرَس خوٗن پیوٚن رۄب چھُے فرماوان کَٹھ اَن تہٕ ژٕ ہسۍ تہِ سُم 20 کٹھن تک پتہٕ کر تک خش مےٚ نِش مےٚ کیاہ ضوٚرتھ یِمن کٹن کرُن چٲنِس خوٗنس تتھ مازس کرُن بہٕ چھُس وٕچھان یہِ أنٛدری چھُ ژےٚ تکوا کِنہٕ ژٕ چھُکھ یہِ ہاونہٕ خٲطرٕ کران چھا صحیح یی امہِ پتہٕ چھُ اتھ چھِ قۄربٲنی آداب تہِ حضرت عبداللہ بن عمر چھُ ونان ہے ترٛےٚ حِصہٕ کٔرِو قۄربانس اکھ تھٲے تو پانس اکھ دِیو غریٖبن اکھ دِیو رِشتہٕ دارن فرض چھُنہٕ رِشتہٕ دارن تہِ دِیُن اگر کٲنٛسہِ قۄربٲنی کرن وٲلِس پننِس محلس منٛز آیہِ ییٚتہِ حظ چھِ مِسکیٖن یِمو ماز کِلوا رون یا اوٚڑ کِلوا سُہ کرِ بہتریٖن پٲٹھۍ سورُے قۄربٲنی یِمنٕے پٮ۪ٹھ خرٕچ أکِس أکِس گرس دِ زٕز ترٛےٚ ترٛےٚ کِلوٗ پھوٚل تِمن کھے تویتہِ عیال یہِ تہِ چھُ اتھ منٛز کیازِ رۄبن فرمو قۄرانس انٛدر یتھ پٮ۪ٹھ چھُ مےٚ آیت وَتِمُل بایسل فقیٖر یُس منٛگیو سُہ تہِ کھیٚوِن یُس نہٕ منٛگیو سُہ تہِ کھیٚوِن بیٛاکھ مسلہٕ پیوٚو مےٚ یاد آز صُبحس اوسُس بہٕ گرِ پران اکھ تفسیٖر اکھ أتھۍ قۄربٲنی مُتعلِق کیٛازِ مےٚ اوس وقت کم بہٕ کرٕ ہا کیٛازِ یُس یہِ مُفتی صٲبُن یہِ فُتواو اخبارس ہے اگر بٲژ زٕ چھِ یِمن ہسا دۄشوے قۄربان الگ الگ مگر رسول اکرمو فرمو أکِس گرس چھُ اکھ قۄربان أکِس گرس چھُ اکھ قۄربان وۄنۍ اگر کٲنٛسہِ ژور شُرۍ آسن گرس منٛز بچہِ یِم آسن ژۄشوے زینان یِم آسن کران مٲلِس پنُن کمومُت ہتا یہِ خرچاو سا أمِس چھُ اکھ قۄربٲنی اگر یِم ژور نیٚچی أمِس الگ چھِ ژور چوٗلہٕ چھِ تِمن تیٚلہِ چھِ ہر أکِس قۄربٲنی الگ الگ کرٕنۍ اگر یِم الگ چھِ روزان تیٚلہِ چھُ قۄربٲنی اگر یِم جویِنٛٹ فیملی چھےٚ یہِ کون چھُ اکھ اکھ کران اکھ اکھ لچھ رۄپیہِ پتہٕ چھُ مٲلِس کران حوالہٕ اکھ قۄربٲنی چھِ گرس وۄنۍ اگر کانٛہہ زٕ کرِ أمِس باسہِ غریٖب چھِ مِسکیٖن چھِ جذبہٕ بڑیس کٔرتن زٕ پتہٕ اگر أمِس باسہِ بیٚیہِ تہِ چھُ محتاج کٔرتن ترٛےٚ ہرٕے چھُنہٕ کیٛازِ رسول اکرمو تھوٚو اُمتس جواب یِم زن سارنٕے کھۄتہٕ زیادٕ قۄربان کٔرۍ
سُکر حضرت رسول اکرمو حجت الوداعدا ہاتھ وونٹ کر دمو قربان یہ کت کیا آسان 30 کلو وونٹ آسان 5 کوئنٹل کرو ز 5 کوئنٹل ضربے ہاتھ گئی 5000 کلو ونکس کریا کس قربانی کیا حلقے احباب اس بوڑھ اخلش صحاب اس تمن اس نا پن قربان ماز پھل تیوت ٹوٹ یوت ٹوٹ اسک یل رسول اکرم کر قربانی ماز اس متو اچھ بیا مسل پران اگر اس خج گس حجس وار بوزو امس خجس ونو ہے بابا یہ روپیس وہ ساس یل حجس گسک میان ناو کر تت قربان میان ناو کر تت قربان یہ پور مے آج صبحس مسل بہ لگو سوچن اگر کان حجس گسی یہ نا حج نیران دپس ہے بابا یہ روپیس وہ ساس یل حجس واتک میان طرف کر تت قربانی آج حدیث مبارک حضرت علقمہ فرماوان حضرت عبداللہ ابن مسعود کور اکس پنس دوست تمس حجس نیرن حضرت عبداللہ ابن مسعود دس کٹ دس یل حجس واتک یہ کر میان ناو قربان مے اس وقت کور مے دوپ بہ کر فونس پہ رد تمام مفتین سی کیا پتہ گھن مشکلات پہ کیا ونکس خود بہ نیٹس کھسان یہ یوٹیوبس کھسان یہ سوری عالم وچان ون پھتوا ہکوا حجس روپیس وہ ساس دے چی حجس گھن مین قربانی کر یہ ہکوا کرت یل کہ زن حدیث مبارک چھو حضرت علقمہ فرماوان عبداللہ بن مسعود ون کس حجس یل مکہ واتک تت کر میان طرف قربانی مگر ات پہ بہمو گڈ بینچ کہ یہ صحیح ون ہکو نت پہ پھٹوا دت تھی ہوں یہ خطبہ بوجھ فونس پہ اکس مولوی صبس پریچت مولوی صبن پور گوگج باغ حدیث حضرت عبداللہ بن مسعود علقہ بیان کران عبداللہ بن مسعود دس حجس میان طرف کر تک قربان ون ہسا مسلہ اس ہوا حجس وقت روپیس وہ ساس دانے سانہ طرف کر تک قربان مگر قبل از وقت دمو نا پھتوا یوتان علمان ست رابطہ کر اگر علما دوب صحیح ہسا تیل کیا تیل سنت ات عملی کر سنت کرو تیل زند یہ سنت کرو حجس آس گھن گھن حجس ہتھ سا روپیس ژتجی ساس یا پنژہ ساس یا روپیہ لچھ یا وہ ساس یہ ہسا دس میان طرف کر تھی ہوں پان و شامس رابطہ کر فونس پہ ہے حدیث پورا اس ہکوا ات پہ عمل کر مگر مے ما دیو تہ فتوا کریو پتہ کھلیو مے دپان مولوی صبن پورا سہ مسلہ اچھا ہتس ورس یہ بوزمت آج چیز گوڈنچ لری بوزان حجس دمو روپیس وہ ساس گا میان طرف کر تک قربان مے وون صرف حدیث مگر ات پہ عمل کنسی وہ ونو تھی حوالہ کتت امیک حوالہ تہ کر بہ عطا کتت حدیث تو کت کئی مفسرن لیوکھمت تو کت تحتس لیکھ ام پتہ کران بیان رب العالمین ومن یرد فی بلحاد بظلم نزہک من عذاب علیم یس ات میس گرس مز الحاد کر شرک کر بدت کر یت چہن سو عذاب اس نکن نوان بلیس یت مے یہ شہر پاک ٹوٹ یاد کرو یا رسول اللہ صلی اللہ علیہ وسلم وَإِذْ بَوَّعْنَا
لإبراهيم مكان البيت ذكر كريو يا رسول الله يلي رب العالمين جايه پنس خليلس فرمونا سيماني خليل يات جاي كرميون غر تمير گو جاي كم چومت حضرت رب العالمين یاد بناو گھر مگر گۄڈنیُک تنبیہ کرے گھر بنٲو کیٛاہ یہِ چھُ اللہ تعالیٰ سُنٛد ہیٚس تو ہوش کٔرۍ زِ اے ابراہیم یتھ جایہِ کر میون گھرٕ تعمیٖر کتھ وعدٕ کر مےٚ سۭتۍ اللہ تُشرِک بی شیا یہِ نہٕ شِرکہٕ چہِ گنٛدگی سۭتۍ میون گھرٕ موٚکُر کرکھ یہِ چھُ بناوان وقتے حضرت ابراہیمس عہد ہیوٚتمُت رۄبن مگر یِہوے گرٕ اوس سُہ ییٚمہِ وقتہٕ رسول اکرم تشریف اوٚن اتھ منٛز ٲسۍ 360 خۄدا یہِ اوسُکھ کُفرٕ سۭتۍ یہِ گرٕ موٚکُر کوٚرمُت یِمو مُجرِمو یہِ چھُ اتنس اللہ تعالیٰ یِمن مشرکن فرماوان گٹہٕ مُشرِکو یا چھُ مےٚ ابراہیمس وعدٕ کرنومُت تمہِ ساتن گرٕ ہٲومٕژ جاے بناو گرٕ مگر اتٮ۪تھ دِمے نہٕ بہٕ کٲنٛسہِ شِرکہٕ بِدت کر دوٚیِم فرمونس وَطَہِّرْ بَیْتِی اے میانہِ خلیل دوٚیِم حُکُم چھُ یہِ گرٕ میون تھٲیزِ صاف پاک بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا ویاکم ذکر الحکیم انہ تعالی جواد کریم ملک بر